وصلس ونو یہِ آراے۔ تارک صلوات۔ حضرت زہرا کٔرِن یہِ تُہُنٛد پَرُن قبوٗل، تُہُنٛد سَمُن کٔرِن قبوٗل، تُہٕنٛز یہِ زیارت کٔرِن قبوٗل۔ بیمارن ہٕنٛدِ شفٲیابی باپتھ پَرو اکھ مرتبہ آوازِ بلند صلوات۔ پایہِ تھوٚد پہن زونو مولا سٕنٛدِ ناوِ فرقا۔ پایہِ بڑٮ۪ن صلوات مبارک زمان۔ تھوٚد پہن مولا سٕنٛدِ ناوِ فرقا۔ پایہِ بڑٮ۪ن صلوات۔ کمن دۄن ستارن ہٕنٛز ذِکر یہِ ذٲکِر کران؟ اکھ نبوتُک ستارٕ، بیٛاکھ امامتُک ستارٕ۔ شان چھُ کران بیان امیر المومنین علیہ السلام تہٕ والسلام سُنٛد۔ پایہِ بڑٮ۪ن نہٕ فرقا، کٕہٕنۍ تہِ تفاوت، کٕہٕنۍ تہِ فرق ہسا چھنہٕ۔ ہم سخن، ہم کلام، ہم جسم، ہم قدم۔ کُس کُس؟ امیر المومنین علیہ السلام تہٕ والسلام تہٕ جناب محمد رسول اللہ۔ پٔرِو بلند صلوات۔ اوے یہِ ذٲکِر دپان، پایہِ بڑٮ۪ن نہٕ فرق۔ لازمی سٲری مولا سٕنٛدِ ناوِ ساقی کوثر، حضرت ساقی صلوات۔ حضرت زہرا کٔرِن تُہنٛدِ خانہٕ دیٖنہٕ دُنیا آباد۔ یہِ زیارت کٔرنو قبوٗل۔ کِتھ پٲٹھۍ چھُ شان یہِ بیان ذٲکِر کران؟ پایہِ بڑٮ۪ن نہٕ ساقی کوثر، حضرت ساقی کوثر۔ لازمی یک سر، یک تن تہٕ یہ سارے۔ صلوات۔ پایہِ بجن تُلو سٲری ہٮ۪مو بر زبان، ساقی کوثر حضرت ساقی۔ یک سر یک تن تہٕ صلوات۔ یہِ ذٲکِر شان کران بیان امیر المومنین علیہ الصلوۃ والسلام سۭتۍ۔ کٕہٕنۍ فرق ہسا چھنہٕ، کٕہٕنۍ تہِ تفاوت چھنہٕ یِمن دۄن ستارن، یِمن دۄن نوٗرن۔ مگر یہِ ذٲکِر دپان، کینٛہہ شخص درٛاے، کینٛہہ لوٗکھ درٛاے، یِمو زن اعتراض کوٚر اتھ چیٖزس، یِم زن ونان ٲسۍ، نسا، یِمن ہسا چھےٚ پانہٕ ؤنۍ تفاوت، یِمن ہسا چھےٚ فرق۔ مگر ییٚمہِ صاحبِ کلامن ووٚنمُت، تِم لوٗکھ یِم زن اتھ چیٖزس اعتراض ٲسۍ کران، تِمن لوٗکن میوٗل جواب۔ کمہِ دۄہ؟ ییٚمہِ ذٲکرن ووٚنمُت۔ کر میوٗل تِمن جواب؟ ییٚلہِ کھول سرور بر سرِ ممبر۔ روزِ غدیر شاہ۔ وۄنۍ یہِ جان راے پنُن جان۔ صلوات مبارک۔ کر میوٗل تِمن شخصن جواب؟ ییٚلہِ کھول سرورن بر سرِ ممبر، روزِ غدیر شاہ پنُن جان راے۔ دپان ییٚمہِ ساتہٕ ووٗنٛٹہٕ پالانن ہُنٛد ممبر آو تیار کرنہٕ، اتھس تھپھ کٔرِتھ اوٚنُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم پانس نزدیٖک انان امیر المومنین علیہ الصلوۃ والسلام۔ ییٚلہِ پانس نزدیٖک اوٚنُن، یِم زن اتھ غدیر خم کِس میدانس منٛز حٲجی ٲسۍ، تِم کیٛاہ چھِ وٕچھان؟ یانہِ نظر ترٲوٕکھ اتھ ممبرس کُن، کیٛاہ وٕچھُکھ؟ لوٗکھ تِمن دۄن، تلہٕ ؤنِو سٲری مولا سٕنٛدِ اکھ بدن۔ لوٗکھ تِمن دۄن کُنہِ زٕ صورتہٕ۔ اکھ بدن۔ صلوات ایمان بر زبان۔ بیٚیہِ وَنٛدے زٕ وَنٛدو، حضرت زہرا کٔرنو یہِ پَرُن قبوٗل۔ زٕ وَنٛدو نکھ نکھ پان پَکنو زٕ وَنٛدو۔ لوٗکھ تِمن دۄن کُنہِ زٕ صورتہٕ۔ تُلِو سٲری مولا سٕنٛدِ ناوِ اکھ سرے کُنہِ زٕ بدن تہٕ اکھ۔ صلوات۔ لوٗکھ تِمن دۄن۔ تَلہٕ حض ؤنِو سٲری مولا حسنَن اکھ بدن۔ کُنہِ زٕ سر تہٕ اکھ سرے، کُنہِ زٕ بدن تہٕ اکھ سرے۔ صلوات۔ وۄنۍ یہِ اکثرے، اکثرے وُچھان صلوات۔ بس حضرت زہرا کٔرِن یہِ تُہُنٛد پرُن قبوٗل۔ ییٚمہِ ساتہٕ نظر ترٲوٕکھ لوٗکھ تِمن دۄن، یا یِمن نوٗرن کُن نظر ترٲوٕکھ، کینٛہہ لوٗکھ چھِ وَنان، یا نبی، اَسہِ حض چھُ باسان زٕ بدن تہٕ اکھ سر، کینٛہہ چھِ وَنان زٕ سر تہٕ اکھ بدن۔ تِمن لوٗکن میوٗل پانے جواب، یِم زن اعتراض ٲسۍ کران۔ مےٚ دِیٖزیو زٕ دۄہ معٲفی، وقت چھُم نہٕ تیوٗتاہ کینٛہہ۔ اختصار سان کر کینٛہہ مصرٕ تُہنٛدِس خدمتس منٛز عرض۔ مگر ییٚمۍ ذٲکرن کمہِ اندازٕ یہِ ووٚنمُت، بہٕ کِتھ وَنہٕ سر گُذشت تٔمۍ سرُک سر گُذشت۔ تَلہٕ حض یہِ چھِ کیٛاہ کران؟ ہاے ہاے، سرنوشت چھُ کیٛاہ ذاکر دپان، بہٕ وَنہٕ سر گُذشت، بہٕ کِتھ وَنہٕ سر گُذشت تٔمۍ سرُک سر ہاے ہاے، سرنوشت چھُ کیٛاہ۔ روزی روزو حضرت زہرا۔ یہِ ذٲکر دپان، بہٕ وَنہٕ سر گُذشت، بہٕ وَنہٕ مولا سُنٛد سُہ سر، یُتھ اَتھس تھپھ کٔرِتھ اوٚن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کِنہٕ بہٕ وَنہٕ مولا سُنٛد سُہ سر، یَتھ سرس ابن ملجمن ضرب آو کوفہٕ مسجد منٛز۔ توے یہِ ذٲکر دپان، بہٕ کِتھ وَنہٕ تٔمۍ سرُک سر۔ ہاے ہاے، سرنوشت چھُ کیٛاہ۔ عزادارو، تُہۍ چھِو آمٕتۍ وٕنکیٚنس تسلی دِنہِ امام حسنس تہٕ امام حسینس۔ ؤلِو أسۍ ترٛاوو اکھ اکھ نوٚر امام حسنس تہٕ امام حسینس سۭتۍ۔ باب سٕنٛدِس دۄکھس سۭتۍ دِموس تسلی۔ کیٛازِ؟ اتھ سرس کیٛاہ آو پیش کوفس منٛز؟ دپان مول گوٚو تٔتھۍ سرس سجدس پٮ۪ٹھ، تٔتھۍ سرس۔ امام حیدر، یہِ کُس سر چھُ؟ یہِ چھُ علی مرتضیٰ سُنٛد سر۔ علی مرتضیٰ سٕنٛدِ مرگو تٔتھۍ سر۔ بہٕ کرٕ أکِس أکِس دوستدارس سلام۔ نرِ تُلو امام حسنس تہٕ امام حسینس سۭتۍ۔ علی مرتضیٰ سٕنٛدِ مرگو تٔتھۍ سر۔ بہٕ کرٕ یِمن دوستدارن آلو، یِم تُلن نرِ۔ تیغِ برانِ لاین آیہِ تیغِ ؤلِو عزادارو، أسۍ تُلو نرِ۔ کیٛاہ آو پیش اتھ سرس؟ دپان مرگو تٔتھۍ سرس لاین آیہِ تیغِ عزادارو، ییٚمہِ ساتہٕ ابن ملجمن ضرب آو علی مرتضیٰ ہس، امہِ ضربہٕ سۭتۍ اوس لرِ لرِ پھیران۔ بہٕ کرٕ أکِس أکِس دوستدارس آلو۔ علی مرتضیٰ سُنٛد۔ لاین آیہِ تیغِ۔ اے عزادارو، امہِ ضربہٕ سۭتۍ اوس لرِ لرِ پھیران۔ دپان مرگو تٔتھۍ سرس۔ لاین آیہِ تیغِ۔ دپان پوٚتُر مالیو، ییٚمہِ ساتہٕ ضرب آو، ہاتفین دیُت صدا، قد قتل الامیر المومنین۔ دپان ییٚمہِ ساتہٕ آے امام حسن تہٕ امام حسین، بہٕ ہاوٕ تۄہہِ زُو یِمن چشمن۔ لاین آیہِ تیغِ۔ صبر، صبر زون، مےٚ گوٚژھ خاک۔ مگر پوٚتُر مالیو دپان، ییٚمہِ ساتہٕ آواز گٔیہِ کُنن، ییٚمہِ ساتہٕ بوٗزُکھ قد قتل الامیر المومنین، دپان آے امام حسن تہٕ امام حسین۔ ییٚلہِ امام حسین آے، عزادارو، بہٕ ہاوٕ تۄہہِ زُو یِمن چشمن، دپان مرگو۔ لاین آیہِ تیغِ۔ بہٕ وَنہٕ تۄہہِ زُو یِمن چشمن۔ علی مرتضیٰ سُنٛد مرگو۔ لاین آیہِ تیغِ۔ عزادارو، یہِ چھُ سُہ ضرب ییٚمہِ ضربن رنجنوو جناب زینب۔ یہِ چھُ سُہ ضرب ییٚمہِ ضربہٕ سۭتۍ حسنین گٔے یتیٖم۔ دپان ییٚمہِ ساتہٕ آے امام حسن تہٕ امام حسین، دپان دِژٕکھ نظر، اتہِ کیٛاہ وُچھُکھ؟ دپان اتہِ وُچھُکھ پنُن بابہٕ امہِ محراب منٛز دٔسۍ دٔسۍ میٚژ تُلان، اتھ چھۄکس ترٛاوان علی مرتضیٰ۔ کیٛاہ وُچھ امام حسن تہٕ امام حسینن؟ کوثر کِس آگرس، کوثر مےٚ چھُ یقیٖن، یتھ مجلس منٛز آسن پوترٕ مٲلۍ، یِمن پوترٕ مالٮ۪ن دِمہٕ آلو۔ کوثر کیٛاہ وُچھ امام حسن تہٕ امام حسینن؟ نرِ تُلِتھ تُہنٛدِ خوٗن نیران، جایہِ جایہِ سرس خوٗن۔ جایہِ جایہِ چھُ خوٗن وسان علی مرتضیٰ۔ کوثر کِس جایہِ جایہِ سرس خوٗن۔ اِتھے زوٗن بیٚیہِ پتھر زوٗن، روزی روزِ حضرت زہرا۔ جایہِ جایہِ سرس خوٗن نیران۔ ادٕ کیٛاہ کوٚر امام حسن تہٕ امام حسینن؟ دپان تُلُکھ پنُن بابہٕ، واتنووُکھ دولت سرا۔ ییٚلہِ پنُن گرٕ واتنووُکھ، زخمہٕ منٛزٕ بحال یِوان علی مرتضیٰ۔ اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن اکہِ طرفہٕ شاندس پٮ۪ٹھ لیلہٕ کران امام حسن مجتبیٰ، بیٚکہِ طرفہٕ وُچھُن شاندس پٮ۪ٹھ لیلہٕ کران مظلومِ کربلا۔ یعنی پننٮ۪ن کھۄرن کُن نظر ترٛٲو علی مرتضیٰ ہن۔ اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن جناب زینب جامن چاک کٔرِتھ، خاک برسر کٔرِتھ بابو بابو کران۔ بس حضرت زہرا کٔرنہٕ یہِ ودُن قبوٗل۔ دپان، ییٚلہِ ییٚمہِ دُنیا درٛاو علی مرتضیٰ، ییٚمہِ ساتہٕ لار ترٛٲو دیٖن دُنیہٕکۍ پادشاہن، وۄنۍ چھُ تُلُن یہِ مسافر توبوٗت۔ شیرِ خۄدا سُنٛد توبوٗت چھُ تُلُن۔ مگر کِتھ پٲٹھۍ تُل امام حسنن تہٕ امام حسینن پننِس باب سُنٛد توبوٗت؟ تُہۍ بوٗزِو زوندو، کِتھ پٲٹھۍ کوٚڑُکھ؟ کوٚڑُکھ ییٚلہِ کوفہٕ منٛز توبوٗت شاہ صٲبُن، رسمس منٛز یہِ ہوٗ لاے وٲژ ہوٗ۔ عزادارو، شور ووٚتھ تَمہِ ساتہٕ کوفس منٛز۔ والیا والیا ووٚتھ تَمہِ ساتہٕ۔ کوٚڑُکھ ییٚلہِ کوفہٕ منٛز توبوٗت شاہ صٲب، ووٚژھ عزادارو، ییٚمہِ ساتہٕ کوٚڑُکھ علی مرتضیٰ سُنٛد توبوٗت، مگر اتھ توبوٗتس کم ٲسۍ نکھٕ دِتھ؟ نرِ تُلِتھ وُنہِ جایہِ حسنین ٲسِس نکھٕ دِتھ۔ تِم کیٛاہ ٲسۍ کران؟ نرِ تُلِتھ وُنہِ جایہِ شاندٕ کھۄرے، شاندٕ۔ بس وۄنۍ چھُ أکِس أکِس دوزدارس آلو۔ وۄنۍ تُلۍزیو نرِ امام حسنس تہٕ امام حسینس سۭتۍ۔ دپان ییٚمہِ ساتہٕ تُلُکھ توبوٗت، واتناوُن کوٚت چھُ؟ نرِ تُلِتھ وُنہِ جایہِ مسافرے، واتنووُکھ نجف زن۔ ملو، یہِ نا اوس تِم مسافر تابوت، واتناوُکھ نجف زینہٕ موسیٰ۔ عزادارو، یا اوس دیٖن و دُنیاہُک پادشاہ، مگر کِتھ پٲٹھۍ واتنووُکھ علی مرتضیٰ نجف؟ بہٕ کرٕ أکِس أکِس دوزارس سلو، واتنووُکھ نجف زینہٕ موسیٰ۔ اے پوٚتُر مٲلو، تۄہہِ ما گژھِ تکلیف؟ یا اوس دیٖن و دُنیاہُک پادشاہ، واتنووُکھ نجف زینہٕ موسیٰ۔ عزادارو، کیازِ ووٚنُکھ اتھ تابوٗتس، بیٚیہِ وَنَے زٕ وَنَے، کیازِ ووٚنُکھ اتھ تابوٗتس مسافر تابوٗت؟ کیازِ؟ اگر یتھ دُنیاہس منٛز کانٛہہ چھُ مران، اتھ دُنیہکِس تابوٗتس پتہٕ پتہٕ چھِ لُکھ آسان، دُنیہٕکۍ لُکھ چھِ اتھ پتہٕ پتہٕ پکان، مگر یہِ اوس شیرِ خۄداے سُنٛد تابوٗت۔ اتھ تابوٗتس کیازِ ووٚنُکھ مسافر تابوٗت؟ کیازِ؟ دپان اتھ تابوٗتس پتہٕ پتہٕ ٲسۍ ژور اصحاب، بیٚیہِ ٲسۍ امام حسن تہٕ امام حسین لیلہٕ کران۔ ؤلِو عزادارو، أسۍ تُلو نرِ، اتھ تابوٗتس پرو پتہٕ پتہٕ لیلہٕ، واتنووُکھ نجف۔ آ گوٚو واتنووُکھ نجف۔ آے ودان کلکو۔ آ گوٚو واتنووُکھ نجف زینہٕ۔ صبر زوٗن، بس رٲضی روٗزِو حضرت زہرا۔ واتنووُکھ نجف زن مسافرے۔ دپان ییٚمہِ ساتہٕ واتنووُکھ نجف، وۄنۍ چھُ دفن کرُن علی مرتضیٰ۔ یانہِ دفن چھُ وۄنۍ کرُن، قبرِ منٛز ووٚتھ امام حسن تہٕ امام حسین۔ دپان یانہِ دفن چھِ پننِس بابس کران، دپان قبرِ منٛز پیوٚو پردٕ اکھ آویزان۔ ییٚمہِ ساتہٕ پردٕ آویزان پیوٚو، دپان امہِ پردٕ تل چھِ گژھان ودنٕکۍ صدا۔ امام حسن تہٕ امام حسین یہِ پردٕ تھوٚد تُلان۔ اتہِ کیٛاہ وُچھُکھ؟ اتہِ کُس وُچھُکھ ودان؟ اتہِ وُچھُکھ وۄڈٕ نوٚن تہٕ ننہٕ وول رسوٗلِ خۄدا۔ یہِ ذٲکِر دپان، تانہِ پایہِ کنہِ پردٕ پیٚیہِ۔ دپان، کھۄرو کِنۍ پیوٚو بیٛاکھ اکھ پردٕ۔ دپان، عزادارو، امہِ پردٕ تل تہِ چھِ گژھان ودنٕکۍ صدا۔ امہِ پردٕ تل چھِ یِتھۍ ودنٕکۍ صدا گژھان۔ امام حسن، امام حسین دپان، پانو، اتھ پردس کم چھُ یوٗت زار زار ودان؟ دپان، ییٚمہِ ساتہٕ یہِ پردٕ تہِ تھوٚد تُلُکھ، یانہِ پردٕ تھوٚد تُلُکھ، اتہِ کیٛاہ وُچھُکھ؟ کیٛاہ وُچھ امام حسن تہٕ امام حسینن؟ دپان، وُچھکھ ژور بیٖبہٕ، وُچھکھ ژور بیٖبہٕ، بیٚیہِ فاطمہ زہرا۔ تِتھۍ کران عرض سرے، گژھان کنٮ۪ن تہِ اثرے۔ اتہِ وُچھکھ حضرت زہرا زار زار ودان۔ قبرِ منٛز وٲژ حضرت زہرا علی مرتضیٰ ہس۔ دپان، یوٗت ٲس زار زار ودان حضرت زہرا، چشمہ مبارک کرِ وا امیر المومنینن۔ دپان، ییٚمہِ ساتہٕ أچھ مُژرا علی مرتضیٰ ہن، نظر چھِ کران حضرت زہراہس۔ دوٚپنس، یا زہرا، مےٚ آیکھ نجف لیلہٕ کرنہِ۔ یا زہرا، نجف یُن چھُے سہل لیلہٕ کرنہِ۔ یا زہرا، مےٚ وَن تَمہِ ساتہٕ یِکھ کربلا۔ یا زہرا، مےٚ وَن تَمہِ ساتہٕ یِکھ کربلا، ییٚمہِ ساتہٕ ساتہٕ سر امام حسین آسہِ نیزس پٮ۪ٹھ آویزان۔ یا زہرا، تمہِ ساتہٕ یِکھ کربلا، ییٚمہِ ساتہٕ امام حسینن بدن تابتزِ سیٚکہِ پٮ۪ٹھ آسہِ ڈولان۔ یا زہرا، تمہِ ساتہٕ واتکھ تتھ جایہِ، یتھ جایہِ سر امام حسین تنوٗر کِس سوٗرس منٛز یی ژوٗرِ تھاونہٕ۔ دپان عزادارو، ییٚمہِ ساتہٕ سر امام حسین تنوٗر کِس سوٗرس منٛز تھووُکھ، دپان اتھ تنوٗرس نِش ووت پوٚتُر موج حضرت زہرا۔ مگر پوٚتُر موج کِتھ پٲٹھۍ وٲژ اتھ تنوٗر کِس سردابس لیلہٕ کران؟ بہٕ کرٕ أکِس أکِس پوٚتُر مٲلِس آلو، أمِس پوٚتُر ماجہِ دِمو پوٚتُر دٲدِس تسلی۔ کِتھ پٲٹھۍ درٛاے سۄرگہٕ منٛز حضرت زہرا؟ دپان مگر گوٚو تِتھے تُنرٕ کِس سردابس منٛز، تُنرٕ کِس پان ماران، پوٚترٕ دٲدۍ وٲژ پان۔ عزادارو، ییٚلہِ حضرت زہرا وٲژ اتھ تنوٗرس نِش، کیٛاہ کوٚر پوٚترٕ ویرِ حضرت زہران؟ لٲیِن وۄٹھ منٛز تُنرس، لٲیِن وۄٹھ منٛز۔ پوٚترٕ ویرِ لٲے وۄٹھ حضرت زہران۔ پوٚترٕ امار چھِ درٛامُت سۄرگہٕ، لٲیِن وۄٹھ منٛز تُنرس، لٲیِن وۄٹھ منٛز۔ ژھٮ۪ٹھ دِوان پٮ۪ٹھ سوٗرس ژھٮ۪ٹھ۔ ییٚلہِ حضرت زہران پوٚترٕ ویرِ لٲے وۄٹھ تنوٗرس منٛز، دپان اتہِ روٚٹُن سر امام حسین، یہِ روٚٹُن پننٮ۪ن زانون پٮ۪ٹھ، یہِ روٚٹُن پننہِ کۄچھہِ منٛز۔ مگر حضرت زہران لویُس آلو، آلو کیٛاہ دیُتنس؟ دوٚپنس، جگرو، سر وندے دگما، سر وندے۔ پوٚترٕ مٲلۍ چھِ ودان حضرت زہرا، اتھ سرس چھِ زارٕ زارٕ ودان، سر وندے دگما، سر وندے۔ ٲسہٕ سرنے چھے یہِ زخمن ٲسس۔ سر وندے دگما چھے زخمن ٲسہٕ سر۔ سر وندے دگما۔ سر وندے دگما۔ صلی اللہ علیک یا ابا عبداللہ۔